علیکم، بہٕ چھَس عفت صادق، teacher SSA primary school Dawood colony. آز چھُ سانہِ سبقُک موضوٗع گَرٕ۔ لیسن پوٚر اَسہِ، وۄنۍ چھُ اَسہِ کوسچن نمبر 5 کَرُن آز۔ مِثال وٕچھِتھ لیکھِو واحد ناوتن ہٕنٛدۍ جمع ناوٕتۍ۔ واحد ناوٕتۍ تہٕ جمع ناوٕتۍ۔ گۄڈٕنیُکُے چھُ وٲج، اَتھ یی واجہِ، اَتھ چھُ اورَے دِتھ یہِ مِثال۔ دوٚیِم چھِ کرٛٲج، اَتھ یی کرٛاجہِ۔ پَتہٕ چھِ بیٛاکھ شٲج، اَتھ یی شاجہِ۔ پَتہٕ چھِ دٲج، داجہِ۔ پَتہٕ چھُ بیٛاکھ تھٲج، اَتھ یی تھاجہِ جمع۔ پَتہٕ چھُ بیٛاکھ مِثال ہٲیِتھ، گُر، اَتھ یی جمع، یہِ چھُ واحد گُر اَکھ۔ گُرۍ گٔے اَکہِ علاوٕ، یعنی کہِ جمع ناوِتھ۔ ییٚتہِ چھِ زوٗر، اَتھ یی زوٗرۍ۔ کھوٚر، اَتھ یی کھٔرۍ۔ شُر، اَتھ یی شُرۍ۔ ہُر، اَتھ یی ہُرۍ۔ بیٛاکھ چھُ جِنسہٕ حِسابہٕ چھِ ناوٕتۍ دۄیہِ قٕسمہٕ۔ اَکھ گوٚو نَر ناوٕتۍ تہٕ بیٛاکھ گوٚو مادٕ ناوٕتۍ۔ نَر ناوٕتۍ گوٚو، یہِ چھُ یِوان مَردٕ سُنٛد ناو اَتھ منٛز ہٮ۪نہٕ۔ نَر گوٚو مَرٕد، میل۔ تہٕ پَتہٕ چھُ بیٛاکھ مادٕ ناوٕتۍ، یہِ چھُ یِوان زَنہِ ہٕنٛدۍ ناوٕ سۭتۍ پہچاننہٕ۔ مطلب، زَنٮ۪ن منٛز چھُ آسان، مطلب، یِمَن جاناوارَن منٛز تہِ فِمیل، یِتھَے پٲٹھۍ چھُ آسان اِنسانَن منٛز تہِ فِمیل، تہٕ یہِ چھُ یِوان مادٕ ناو زاننہٕ۔ نَر ناوٕتۍ تہٕ مادٕ ناوٕتۍ، اَسہِ چھِ آز یِم کَرٕنۍ۔ دانٛد، اَتھ یی مادٕ گاو۔ کَٹھ، اَتھ یی مادٕ ناوٕتۍ گٔب۔ ہاپُت، یہِ چھُ نَر ناوٕتۍ، اَتھ یی مادٕ ناوٕتۍ ہاپٕژ۔ سٕہہ، اَتھ یی سٕہٕنۍ۔ پَتہٕ چھُ بیٛاکھ، یِمَن نَر ناوتٮ۪ن ہٕنٛدۍ ناو مادٕ ناوٕتۍ چھِ دِنۍ۔ شال، اَتھ یی شٲج مادٕ ناو۔ کۄکُر، اَتھ یی کۄکٕر۔ لٔڑکہٕ، لٔڑکی۔ گگُر، گگٕر۔ مول، اَتھ یی مادٕ ناوٕتۍ موج۔ مرد، اَتھ یی زنان۔ مرد، اَتھ یی زنان۔ یِم کٔرۍزیو کاپی پٮ۪ٹھ۔ خدا حافظ۔